والصلاة والسلام على رسول الله وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب ارحمهما كما ربياني صغيرا. تمام تعریف، حمد و ثنا، بزرگی و برتری تٔمِس وحدہ لا شریکس کُن، ییٚمۍ وحدہ لا شریکن أسۍ مُسلمان گرن اندر پٲدٕ کٔرۍ۔ بیٚیہِ ٲسِن لاتعداد درود و سلام، درود و عظمت، درود و برکات کائنات، پننہِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ بہٕ کرٕ از تۄہہِ برونٛہہ کنہِ بیان کہِ معراجس اندر کم ترٛےٚ خاص تحفہٕ آیہِ رسول اکرم صلی اللہ علیہ وسلم دِنہٕ۔ اللہ رب العزتن کٔرۍ نبی اکرم صلی اللہ علیہ وسلمس واریاہ معجزات عطا۔ یِمو منٛز چھُ اکھ اہم معجزٕ اسراء و معراج۔ اتھ معجزس چھِ زٕ حصہٕ۔ أکۍ سُنٛد تعلق چھُ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ أکِس سفرس سۭتۍ، یتھ اسراء ونان چھِ، تہٕ دوٚیمیُک تعلق چھُ مسجد اقصیٰ پٮ۪ٹھ آسمانو ہیوٚر تام، یوٚتس تام اللہ رب العزتن ہیوٚک۔ اتھ منٛز آیہِ نبی اکرم صلی اللہ علیہ وسلمس واریاہ نشٲنی ہاونہٕ۔ اللہ رب العزت چھُ فرماوان در سورۃ الاسراء، آیت مبارکہ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير۔ یعنی پاک چھُ سُہ اللہ تعالیٰ، ییٚمۍ پنُن بندٕ یعنی حضرت محمد صلی اللہ علیہ وسلم شب کہِ وقتہٕ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام نیوٗ، ییٚمہِ کِس أنٛدۍ پٔکِس اللہ تعالیٰ ہن برکت چھِ دِژمٕژ۔ اَمہِ موٗجوٗب کہِ اللہ تعالیٰ ہن ہٲو نبی اکرم صلی اللہ علیہ وسلمس قدرت چہِ کینٛہہ نشٲنیہِ۔ بے شک چھُ اللہ تعالیٰ خوب بوزن وول تہٕ وٕچھن وول۔ معراج چھُ برحق، اتھ منٛز آیہِ نبی اکرم صلی اللہ علیہ وسلمس ترٛےٚ اہم تحفہٕ دِنہٕ۔ گۄڈٕنیُک تحفہٕ چھِ نماز، یِم دۄہس راتس منٛز پانٛژھ نماز فرض آیہِ کرنہٕ۔ یِم پانٛژھ نماز کۭژاہ اہم چھِ کہِ رسول اکرم صلی اللہ علیہ وسلم، یِمن پٮ۪ٹھ باقٕے سارے حُکمن ہٕنٛز فرضیت زٔمیٖنس پٮ۪ٹھ نازل آیہِ کرنہٕ، ییٚلہِ کہِ نماز آیہِ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ آسمانن پٮ۪ٹھ فرض کرنہٕ۔ اللہ اکبر۔ اتھ چھُنہٕ اور آمُت وننہٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، الصلاة نور، نماز چھِ نوٗر۔ روشنی ہٕنٛز خصوٗصیت چھِ یہِ زِ یہِ چھِ انہِ گٔٹ دوٗر کران۔ لہذا چھُ پرٛٮ۪تھ مُسلمانس پٮ۪ٹھ لٲزم کہِ تِم ییٚتٮ۪س تہِ قصہ معراج سۭتۍ پنُن ایمان تر و تازٕ کرن، تتہِ پٮ۪ٹھ یِم قصہ معراج یعنی نماز کرن ہمیشہِ پابندی سان ادا۔ نماز منٛز چھِ أچھن ہٕنٛز ٹھنڈک تہٕ دِلن ہٕنٛز راحت۔ اور یہِ نماز چھِ اللہ رب العزتس سۭتۍ مِلنُک بوٚڑ ذٔریعہٕ۔ اَمے موٗجوٗب آو وننہٕ ام العبادات اور مومنن ہٕنٛز معراج تہِ چھُ أتھۍ نمازِ وننہٕ آمُت۔ دوٚیِم انعام چھُ دوٚیِم تحفہٕ، سورۃ البقرہ ہٕچ ٲخری زٕ آیتہٕ، یِمن ہٕنٛز فضیلت مُطٲبِق رسول اکرم صلی اللہ علیہ وسلم فرمو، الآيتان من آخر سورة البقرة من قرأ بهما في ليلة كفتا۔ یعنی یُس شخص سورۃ البقرہ ہٕچ ٲخری زٕ آیتہٕ کُنہِ تہِ رٲژ منٛز پرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ کٲفی۔ اور ترٛیٚیِم تحفہٕ چھُ ترٛیٚیِم انعام، پننٮ۪ن گۄنہَن ہٕنٛز مغفرت، پرٛٮ۪تھ تٔمِس شخصہٕ سٕنٛز موت، ییٚمۍ سٕنٛز موت توحیٖدس پٮ۪ٹھ آیہِ۔ تہٕ اَمہِ سۭتۍ چھُ مقصوٗد کہِ اگر اللہ تعالیٰ یژھِ، أمِس اِنسانس کرِ سزا تہٕ عذاب بغٲرٕے معاف۔ اور اگر یژھِ، تٔمۍ سٕنٛدٮ۪ن بڑٮ۪ن گۄنہَن ہٕنٛز سزا جہنم منٛز کڑٮ۪س نٮ۪بر، جنتس اندر دِیَس جاے۔ توحیٖد چھُ یوٗتاہ اہم کہِ یِہوٚے چھُ اِنسان سٕنٛدِ نجاتُک ذٔریعہٕ بنان۔ گوٚو مُسلمان گژھِ نہٕ اللہ رب العزتس ورٲے کٲنٛسہِ تہِ مدد منٛگُن، اور نہ گژھِ اکھ مُسلمان اللہ رب العزتس ورٲے کٲنٛسہِ تہِ پُکارُن، اور نہ گژھِ اکھ مُسلمان اللہ رب العزتس ورٲے کٲنٛسہِ برونٛہہ کَنہِ سجدٕ ترٛاوُن۔ گوٚو معراج۔